الرحمن الرحیم ٲٹھمہِ جمٲعت ہِنٛدۍ بَچہِ پَران أسۍ یہِ چَپٹَر لایٹ لایٹ چھِ أسۍ کَنٹِنیوٗ آز چھِ تھوڑا کوسچَن وٕچھو أسۍ کینٛہہ تۄہہِ پوٚروٗ پَتھ کُن رِفلیکشَن کیٛاہ گٔے لاز آف رِفلیکشَن کیٛاہ گٔے رِگیوٗلَر رِفلیکشَن کیٛاہ گٔے ڈِفیوٗزٕڈ رِفلیکشَن کیٛاہ وٕچھ اَسہِ کینٛہہ کوسچَن یَتھ منٛز أسۍ وٕچھو کوٗتاہ کوٚتامَتھ پوٚر اَسہِ تِم کوسچَن کَرو أسۍ گۄڈنیُکُے کوسچَن چھُ وَنان سَپوز یوٗ آر اِن اَ ڈارٕک روٗم تُہۍ ٲسِو أکِس أنۍ گٔٹۍ کَمرَس منٛز کین یوٗ سی اوٚبجَکٹٕس اِن دَ روٗم تُہۍ ہیٚکوا کانٛہہ چیٖز تَتہِ أنۍ گٔٹِس منٛز وٕچھِتھ کین یوٗ سی اوٚبجَکٹٕس آوُٹ سایڈ دَ روٗم نیٚبٕرۍ کِنۍ ہیٚکوا لیکھِتھ ایٚکٕسپٕلین وٕچھ سا گۄڈنیُکُے پاٹ چھُ أسۍ ہَسا چھِ اَنہِ گٔٹۍ کَمرَس منٛز پَتہٕ چھُ وَنان گۄڈنیُک سوال تُہۍ ہیٚکوا اَتہِ وٕچھِتھ چیٖز ظٲہِر کَتھ چھِ یہِ پوٚرُو تۄہہِ پَتہٕ أسۍ ہٮ۪کو نہٕ وٕچھِتھ تِکیٛازِ وٕچھنہٕ خٲطرٕ چھِ ضٔروٗری نمبر اَکھ سانہِ أچھَن ہُنٛد آسُن نمبر زٕ لایٹہِ ہُنٛد آسُن أسۍ چھِ اَتہِ أسۍ چھِ یَلَے مگر لایِٹ چھَنہٕ اَتہِ دیٹ میٖنٕز أسۍ ہٮ۪کو نہٕ اَتہِ وٕچھِتھ دوٚیِم پورشَن چھِ وَنان کین یوٗ سی اوٚبجَکٹٕس آوُٹ سایڈ دَ روٗم وۄنۍ اگر أسۍ نٮ۪بٕرۍ کِنۍ ترٛاوو دَروازٕ یَلہٕ تہٕ پَتہٕ آسہِ نیٚبٕرۍ کِنۍ لایِٹ بِلکُل أسۍ ہٮ۪کو تیٚلہِ وٕچھِتھ تِمو لایہِ تۄہہِ دُشوَے چیٖز أسۍ سانہِ تہِ آیہِ لایِٹ تہِ آیہِ لِہٰذا ہٮ۪کو أسۍ بِلکُل دوٚیِم سوال چھِ وَنان ڈِفرَنشِیٹ بِٹویٖن رِگیوٗلَر اینٛڈ ڈِفیوٗزٕڈ رِفلٮ۪کشَن وٕچھِو یہِ تہِ ووٚن مےٚ تۄہہِ پَتھ کُن رِگیوٗلَر رِفلٮ۪کشَن گٔے سُہ رِفلٮ۪کشَن یَتھ منٛز رِفلٮ۪کشَن کَرِ اوبے لاز آف رِفلٮ۪کشَن یعنی کہِ اِنسِڈٮ۪نٛٹ رے رِفلٮ۪کٹِڈ رے اینٛڈ دَ نارمَل یِم کَرَن لایِک سُہ پٕلینَس پٮ۪ٹھ دوٚیِم اینٛگٕل آف اِنسِڈٮ۪نٕس آسہِ بَرابَر اینٛگٕل آف رِفلٮ۪کشَن نمبر دوٚیِم کَتھ ڈِفیوٗزٕڈ رِفلٮ۪کشَن تہِ ووٚن مےٚ ڈِفیوٗزٕڈ رِفلٮ۪کشَن ہَسا گٔے سُہ رِفلٮ۪کشَن ییٚلہِ ہَسا کُنہِ اِریگیوٗلَر سَرفیس پٮ۪ٹھ پیٚیہِ لایِٹ یعنی کہِ اِنسِڈٮ۪نٛٹ رے پٮ۪ن واریاہ اَتھ پٮ۪ٹھ مگر یِم گژھن نہٕ رِفلٮ۪کٹ وٮ۪ل فیشٕڈ مینرَس منٛز کینٛہہ بٔلکہِ گژھن یِم مِثال اگر یہِ گٔے یَپٲرۍ رِفلٮ۪کٹ یہِ گژھِ یَپٲرۍ یہِ گژھِ یَپٲرۍ یہِ گژھِ یَپٲرۍ یعنی اَتھ روزِ نہٕ کانٛہہ سِسٹَمیٹِک پیٹٲرٕن یعنی یہِ کَرِ نہٕ اوبے لاز آف رِفلٮ۪کشَن کِہیٖنۍ تہِ ییٚمہِ ساتہٕ چھِ وَنان أسۍ یہِ ہَسا گٔے ڈِفیوٗزٕڈ رِفلٮ۪کشَن اوکے